بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم وعلى أهل بيته الطيبين الطاهرين وأصحابه المنتجبين. مومنین کرام، یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ آز سپُد تٔمِس برگزیدٕ عالمِ دیٖن، یِم زَن تہٕ مشہوٗر تہٕ معروٗف ٲسۍ، علامہ آغا سید محمد باقر الموسوی الصفی النجفی سُنٛد انتقال۔ ییٚلہِ یہِ خبر وادی اندر پھہلییہِ زِ آغہٕ صٲب روٗدۍ نہٕ وُنہِ یتھ دُنیاہس منٛز، انا للہ و انا الیہ راجعون، کل نفس ذائقۃ الموت، پرٛٮ۪تھ سۄ أچھ ٲس أچھ ہاران، پرٛٮ۪تھ سُہ یُس زن تہٕ غمزد سپُد سورُے ماحول، تہٕ لُکھ سپٕدۍ بڈگامس کُن طرف روان تہٕ دوان۔ چوٗنٛکہِ یہِ خبر سپٕز 12 بجے تہٕ 56 مِنٹ آیہِ یہِ خبر زِ آغہٕ صٲب نسا روٗدۍ نہٕ وُنہِ یتھ دُنیاہس اندر موجوٗد۔ آغہٕ صٲب چھِ 1940س اندر بڈگٲمِس اندر زامٕتۍ، تہٕ یِم ٲسۍ نہٕ صرف بڈگامِس اندر زانان تہٕ یِمن ٲسۍ مانان، بلکہِ اوس یِمن برصغیر سورُے زانان تہِ تہٕ مانان تہِ۔ یِم ٲسۍ اکھ دیٖنی تہٕ علمی شخصیت اکھ، یِم ٲسۍ اکھ ادیٖب اکھ، یِم ٲسۍ اکھ شٲعر اکھ، یِم ٲسۍ عٲلِم با عمل ٲسۍ یِم۔ تہٕ یِمن چھُ وِزِ وِزِ یِمن عزت افزٲیی کرنہٕ آمٕژ۔ یِمو چھُ واریاہ کِتاب تہِ لیچھمَژٕ، یِمن چھُ آیت اللہ مطہری ایوارڈ تہِ دِنہٕ آمُت۔ یِم ٲسۍ آغا آیت اللہ سید سیستانی صٲبٕنۍ ٲسۍ یِم کٔشیٖرِ اندر نُمایندٕ تہِ۔ تہٕ یِہنٛدِس یُس زن تہٕ یِہُنٛد ڈٮ۪بہ خانہٕ اوس، ہمیشہِ ٲس اتہِ یِہوٚے کتھ دیٖن کہِ حوالہٕ سپدان۔ آغہٕ صٲبس اوس کٲشرٮ۪ن مرثین پٮ۪ٹھ تہِ دسترس، یِم ٲسۍ کٲشِر مرثی زانان پوٗرٕ پٲٹھۍ، اور یِم ٲسۍ اکثر بیشتر پننِس ڈٮ۪بہ خانس پٮ۪ٹھ کٲشرٮ۪ن مرثین متعلق کتھ کران آسان۔ تہٕ ذٲکرانِ کرامن ٲسۍ یِہوٚے وعظ تہٕ نصیحت کران زِ ییٚمہِ انمانہٕ تہٕ ییٚمہِ طریٖقہٕ کٲشُر مرثی لیکھنہٕ چھُ آمُت، تہٕ اَمے طریٖقہٕ گژھِ یہِ کٲشُر مرثی لُکن تامتھ واتناونہٕ یِنہٕ۔ آغہٕ صٲب ٲسۍ ہمیشہِ دیٖنی مسٲیلن سۭتۍ آسان تہٕ جایہِ جایہِ ٲسۍ دیٖنِ اسلامٕچ تعلیٖم دِوان۔ تہٕ یُس أمۍ ہُنٛد ڈٮ۪بہ خانہٕ اوس، یہِ اوس ہر ہمیشہِ لُکن ہٕنٛدِ خٲطرٕ آیتن آسان۔ تہٕ آغہٕ صٲبس اوس مجلس پرنُک پنُن اکھ الگ انہار تہٕ انداز۔ تہٕ یِم ٲسۍ ادبس سۭتۍ، کٲشرِس ادبس سۭتۍ ٲس یِمن زبردست لۄے تہٕ خۄے۔ تہٕ یِم ٲسۍ شعر تہِ لیکھان، یِم ٲسۍ ترجمہٕ کار تہِ، تہٕ پننہِ اتھٕ تہِ چھےٚ یِمو واریاہ کِتابہٕ تحریٖر کٔرمٕژ۔ تہٕ آغہٕ صٲبس آیہِ وِزِ وِزِ حوصلہٕ افزٲیی کرنہٕ۔ تہٕ وٕنکیٚنس چھُ آغہٕ صٲبُن جسدِ خاکی، تُہۍ چھِو وٕچھان زِ مےٚ پٔتۍ کِنۍ چھِ تعزیتٕچ مجلس، ییٚتہِ سانہِ کٔشیٖرِ ہٕنٛدۍ، سانہِ وادی ہٕنٛدۍ تِم ذٲکرانِ کرام وٕنکیٚنس مرثی پران چھِ تہٕ آغہٕ صٲبس خراج عقیدت پیش کران چھِ۔ تہٕ طرفاتو پٮ۪ٹھ چھِ وٕنکیٚنس تعزیہ پرسی خٲطرٕ جوک در جوک عزادار، امام حسینٕنۍ دوستدار، امام حسینٕنۍ ودن وٲلۍ اتھ مجلس منٛز شرکت کران۔ یِنہٕ نا، تِکیازِ آغہٕ صٲب چھُکھ نا روومُت۔ کُس آغہٕ صٲب؟ یس نہٕ پٔزۍ پٲٹھۍ جورٕ چھُ کُنہِ، یِمن علامہ سید محمد باقر الموسوی الصفوی ونان ٲسۍ۔ ؤلِو آغہٕ صٲبس کرو أسۍ تہِ پیامِ زینب کہِ طرفہٕ اکھ خراج عقیدت زِ زانو زِ آغہٕ صٲبن کیٛاہ ترٛٲوِتھ درٛاو ییٚتہِ اَسہِ تہٕ آغہٕ صٲبُن کیٛاہ دیُت چھُ اَسہِ، تہِ زانو أسۍ نۄمن، یِم زَن نۄم معززیٖن چھِ، یِمنٕے سۭتۍ کَرو أسۍ اَمے حوالہٕ کَتھ۔ اَسہِ سۭتۍ چھِ وٕنکیٚنَس آغا سید مظفر صٲب، یِم تہِ چھِ یور تعزیت کرنہِ آمٕتۍ تہٕ یِمن نِش زانو أسۍ یہِ زِ آغہٕ صٲبَس مُتعلق کیٛاہ چھِ یِہِنٛدۍ تاثرات، کِتھ پٲٹھۍ چھِ یِم خراج عقیدت پیش کران آغایہِ مرحوٗمس۔ بسم اللہ الرحمن الرحیم، انا للہ و انا الیہ راجعون۔ آغہٕ صٲبنہِ وفات سۭتۍ یُس خلا پٲدٕ گوٚو، یِتھ پٲٹھۍ زَن رسول اکرم صلی اللہ علیہ وسلم ارشاد فرماوان چھِ، ییٚمہِ ساتہٕ اکھ عٲلِم مران چھُ، اکھ عٲلِم ییٚمہِ دُنیا گژھان چھُ، اسلامس منٛز چھُ اکھ خلا اکھ پٲدٕ گژھان، یُس خلا قیامتس تام پوٗرٕ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ آغہٕ صٲبٕنۍ شخصیت، چوٗنٛکہِ مےٚ چھِ اکھ خوش نصیٖبی یہِ کہِ بہٕ روٗدُس واریاہ نزدیٖک آغہٕ صٲبُن اوسُس بہٕ یِوان۔ بہٕ روٗدُس ایرانس منٛز حوزہ علمیہ قُمس منٛز 12 ؤرین، مگر یِم معاملات، یِم مسٲیِل مےٚ تتہِ حوزہ علمیہ قُمس منٛز حل ٲسۍ نہٕ گٔمٕتۍ کِہیٖنۍ۔ بہٕ چھُس دعویٰ سان یہِ وَنان کہِ تِم گٔے مےٚ آغہٕ صٲبنہِ مجلس منٛز حل۔ تہٕ بہرحال وۄنۍ روٗد نہٕ کِہیٖنۍ۔ آغہٕ صٲب ٲسۍ اکھ عظیٖم فقیٖہ، اکھ عظیٖم عٲلِم، تہٕ اتھ چھُ اقبال وَنان أکِس جایہِ، سرودِ رفتہ باز آید کہ ناید، نسیمی از حجاز آید کہ ناید، سرآمد روزگار این فقیر، دیگر دانائے راز آید کہ ناید۔ وۄنۍ کَتہِ ژھانٛڈون آغہٕ صٲبَس ہیوٗ بیٚیہِ کانٛہہ یُس اَسہِ فقہَس منٛز رہبری کَرِ؟ وۄنۍ کَتہِ ژھانٛڈون بیٚیہِ کانٛہہ آغہٕ صٲبَس ہیوٗ یُس اَسہِ تاریٖخَس منٛز، ہسٹری منٛز، ادبَس منٛز، لٹریچرَس منٛز، شٲعری منٛز تہٕ باقٕے علوم فنوٗن منٛز اَسہِ رہنُمٲیی تہٕ رہبری کَرِ؟ أسۍ گٔے سٲری حظ یتیٖم، پوٗرٕ قوم چھُ یتیٖم۔ موت العالم موت العالم۔ ییٚمہِ ساتہٕ اکھ عٲلِم مران چھُ، یہِ چھُنہٕ أکِس گرس مران کینٛہہ، یہِ چھُ پوٗرٕ عالمُک نۄقصان۔ اللہ تعالیٰ کٔرِنۍ انشاءاللہ یِہِنٛدۍ درجات بُلند تہٕ اَسہِ دِیِن یہِ عظیٖم صدمہٕ برداشت کرنُک توفیٖق۔ اَسہِ سۭتۍ چھِ وٕنکیٚنَس محمد حسین صٲب تہِ، تہٕ چوٗنٛکہِ محمد حسین صٲبَس ٲسۍ آغہٕ صٲبَس سۭتۍ گہرٕ تعلقات، کَمہِ آیہِ تہٕ انمان چھِ آغہٕ صٲبَس یِم خراج عقیدت پیش کران، تہِ بوزو أسۍ یِمنٕے نِش۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ قالوا انا للہ و انا الیہ راجعون۔ بہرحال، أسۍ سٲلِم چھِ وٕنکیٚنَس یَتھ غمَس منٛز، یُس حجت الاسلام والمسلمین علامہ آغا سید محمد باقر صٲب ییٚمہِ دُنیا فٲنی انتقال کوٚر۔ بہرحال، أسۍ چھِ یِمن سارنٕے خراج عقیدت تحسین کران اَمہِ خٲطرٕ کہِ أسۍ سٲلِم گٔے واللہ یتیٖم۔ یہِ گرٕ گوٚو نہٕ یتیٖم کہِ أسۍ سٲلِم گٔے یتیٖم۔ اَمہِ لحاظ کہِ ییٚمِس اِنسانَس علم چھُنہٕ، ادب چھُنہٕ، باقٕے چیٖز چھِنہٕ، سُے چھُ اصل یتیٖم۔ تہٕ بہرحال، أسۍ گٔے وٕنکیٚنَس آغائے محترم سٕنٛدِس نیرنَس منٛز یتیٖم۔ تہٕ آغائے محترم سٕنٛز سیٖرت اگر أسۍ بیان کرو، واللہ قیامتس تامتھ تہِ اگر أسۍ یژھو أمۍ سٕنٛدۍ تعریٖف تقادیٖث کرٕنۍ، کینٛہہ مۄکلن نہٕ واللہ۔ تہٕ بہٕ کرٕ زندگی ہُنٛد سُہ واقعہ اکھ تۄہہِ برونٛٹھ کنٮ۪تھ بیان کہِ یُس مےٚ اکھ سُہ مُلاقات چھُ گوٚمُت کہِ بہٕ اوسُس ییٚتہِ بڈگامہِ ہیوٚر اوسُس بہٕ، مےٚ چھُنہٕ تتھ علاقس تہِ آز ناو یاد کِہیٖنۍ، تہٕ آز برونٛہہ 20 ؤری چھُ گژھان یہِ۔ بہرحال، حالات ٲسۍ خراب، بہٕ ووتُس نمازِ شامنس قریب ووتُس بہٕ یتھ بڈگٲمۍ اڈس منٛز ووتُس بہٕ، ییٚلہِ کہِ گاڑِ وول تہِ درٛاو نہٕ کٕہٕنۍ، دوٚپُکھ بُتھِ چھِ کنہِ لایان، ہرتال چھُ۔ تہٕ بہرحال، مےٚ کوٚر یہِ ناو معلوٗم۔ تہٕ بہرحال، آغائے محترم سُنٛد گرٕ ییٚمہِ ساتہٕ وٲتۍ، آغائے محترمن یُس اسہِ سۭتۍ طور طریٖقہٕ کوٚر، حقیٖقتاً چھُ واللہ سُہ تھٮ۪کُن لایق۔ سۄ چھِ سۄ سیٖرت یۄس سیٖرت محمد و آل محمد علیہ الصلوۃ والسلام چھِ۔ تہٕ آغائے محترمن کیٛاہ کوٚر تتھ منٛز؟ خود چاے واتنٲو مہمانن برونٛٹھ کُنتھ۔ آغائے محترمن تَش تُجِن بتہٕ کھٮ۪نہٕ وِزٮ۪ن، آب دیُتُن۔ أسۍ گٔے شرمند، أسۍ دٔپِو حظ، مہمان نوٲزی یُس اوسمُت کانٛہہ لاجواب ٲس۔ یُس بہتریٖن طریٖقہٕ، یُس بہتریٖن، یُس اسوہ حسنہ، اگر أسۍ پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛز زندگی چھِ اسوہ حسنہ لبان، تَمہِ پتہٕ چھِ اہلِ محمدن ہٕنٛز زندگی، تَمہِ پتہٕ چھِ یِتھٮ۪ن علماء کرامن ہُنٛد، یِمن منٛز اَمہِ قٕسمُک پروردگارن چھُ رجحان دیُتمُت، یتھ منٛز آغائے محترمن سانہِ خٲطرٕ چھِ ییٖژ خدمت کٔرمٕژ کہِ اگر أسۍ وٕچھو، یُتھ قلمکار، یُتھ شاہکار، یُتھ ادیٖب، یُتھ مفسر، مفکر، ییٚمِس اصوٗلِ حدیثس پٮ۪ٹھ، فقہس پٮ۪ٹھ نظر ٲس، وٕنکیٚنس چھُنہٕ أسۍ وٕنکیٚنس کٔشیٖرِ منٛز لبان یُتھ مفکر، مفسر، یُتھ ادیٖب، یُتھ قلمکار چھُنہٕ۔ تہٕ اگر أسۍ پتہٕ سیٖرتس منٛز وٕچھو، تقویٰ، پرہیزگٲری، عارف باللہ اگر وٕنکیٚنس ونو، سُہ ہٮ۪کو أسۍ وٕنکیٚنس پننہِ کٔشیٖرِ منٛز فقط از فقط آغا سید محمد باقر الموسوی صٲبس ؤنِتھ۔ تہٕ بہرحال، أسۍ گٔے یتیٖم۔ تہٕ بہرحال، پروردگار کریم کٔرِن أمِس جنابس مغفرت، کروٹ کروٹ کٔرنس مغفرت۔ ناظرین محترم، اسہِ سۭتۍ چھِ غلام نبی پروانہ صٲب تہِ، یِم زن تہٕ یور ٲسۍ آز آمٕتۍ، چوٗنٛکہِ آغہٕ صٲب سپٕدۍ مرحوٗم، تہٕ اسہِ کٔر تِمن کینٛژن معززن سۭتۍ کتھ، یِم یور آز تعزیہ پرسی خٲطرٕ آمٕتۍ ٲسۍ تہٕ یتھ جنازس منٛز شرکت کٔرٕکھ۔ تہٕ غلام نبی پروانہ صٲب چھِ ییٚتہِ اسہِ ہمسایہِ گام خانہٕ پورِ روزان، تہٕ یِمن روٗدۍ سٮ۪ٹھاہ نزدیٖکی تعلقات آغہٕ صٲبس سۭتۍ۔ یِم ٲسۍ اکثر بیشتر آغہٕ صٲبس نِش یِوان گژھان۔ تہٕ کِتھ پٲٹھۍ چھِ یِم آغہٕ صٲبس یاد کران تہٕ کِتھ پٲٹھۍ چھِ یِم خراج عقیدت تٔمِس جنابس پیش کران، ؤلِو وٕچھو تہٕ بوزو۔ بسم اللہ الرحمن الرحیم۔ قال انا للہ و انا الیہ راجعون۔ انتہٲیی غم تہٕ دۄکھ زد گوس بہٕ تمام مومنن ہٕنٛدۍ پٲٹھۍ، تمام مومنن ہٕنٛدۍ پٲٹھۍ، ییٚمہِ ساتہٕ یہِ بوٗز کہِ سُہ اکھ ہستی، سُہ اکھ باب گوٚو علمُک بنٛد، ییٚمۍ بابن یتھ علاقس نہٕ کینٛہہ، کٔشیٖرِ نہٕ کینٛہہ، بلکہِ آز کل سوشل میڈیا کہِ ذٔریعہٕ اکھ اتحادُک پیغام دیُت، بیٚیہِ اکھ سُہ دیٖن تہٕ سُہ علم لُکن تام واتنوو، یُس زن حقیٖقتس پٮ۪ٹھ مبنی چھُ۔ یِمو چھِ واریاہ کِتابہٕ، دَپان 80، 84 کِتابہٕ لیٖچھمٕژ۔ اور دٔپِو، ییٚتنَس یِم واز ٲسۍ پَران، بہٕ اوسُس تَتھ محفِلہِ منٛز بیٚہنٕچ تِمن مجلسن منٛز ٲسِو تُہۍ آسان؟ سعادت مانان۔ تہٕ یہِ اَمہِ سعادت نِش گٔے أسۍ فی الحال وٕنکیٚس نامحروٗم۔ فی الحال کیٛازِ ووٚن مےٚ، کیٛازِ یِمو چھِ پَتھ کُن اَکھ بٔڑ لیگیسی ترٛٲومٕژ، کِتابہٕ ترٛایمَژٕ، بیٚیہِ تِم نفر ترٛٲومٕتۍ یِمو یِہُنٛد واز بوٗز۔ تہٕ ییٚلہِ مےٚ ٲدۍ یہِ بوٗز، مےٚ کوٚر قلم بند یِتھ پٲٹھۍ۔ بہٕ چھُس ہلکہٕ تھوڑا شٲعری سۭتۍ تہِ کران، مگر ییٚمہِ ساتہٕ عابد صٲبُن اسمِ مبارک آو تہٕ بہٕ گوس وننہٕ خٲطرٕ مجبوٗر کہِ ہے موت مقدر یہاں ہر نفس کی لیکن، ہے موت مقدر یہاں ہر نفس کی لیکن، عالم کی موت پر کرے ماتم ہے بحر و بر۔ فردوس بریں چل دیے آقا سید باقر۔ صحیح۔ فردوس بریں چل دیے آقا سید باقر، اشکوں کے سمندر میں ہر مومن کو ڈبو کر۔ اور میرا ماننا یہ ہے، میں جذباتی بھی ہو رہا ہوں کیونکہ میری ان سے بڑی عقیدت تھی۔ یہ فردوس بریں چل دیے آقا سید باقر، اشکوں کے سمندر میں ہر مومن کو ڈبو کر، محبان اہل بیت کو تم چھوڑ تو چلے، محبان اہل بیت کو تم چھوڑ تو چلے، لیکن ہے منتظر تیرا خود ساقی کوثر، لیکن ہے منتظر تیرا خود ساقی کوثر۔ اب یہ 10 بجے میں نے شروع کیا کیونکہ میرے جذبات نے خود ہی قلم کو طاقت دی، ورنہ اس میں ٹائم لگتا ہے لکھنے میں۔ باقر تیری کو کیا ہے میری بساط، باقر تیری تعریف کو، باقر تیری تعریف کو کیا ہے میری بساط، ممکن نہیں کہ بھر سکوں کوزے میں سمندر، ممکن نہیں کہ بھر سکوں کوزے میں سمندر۔ خطبات تیرے کہہ گئے کربل کی حقیقت، خود جو میں نے سنے ہیں خود 25 سال میں خطبہ میں سنی ہوں، آپ سب کے لیے میں بتاتا ہوں، پاس میں رہتا ہوں، لیکن 25 سال سے ان کی محفلوں میں بیٹھ کر جو کچھ مجھے اللہ نے چاہت دیا۔ تُہۍ چھِو سنی مسلک سۭتۍ تعلق؟ بالکل سنی مسلک سۭتۍ، لیکن یہ میرے مگر آغا صٲبَس نِش اوسوٕ مُتٲثِر گوٚمُت۔ 25 سال سے میں ان کے خطبات سن رہا ہوں اور اپنے گھر تک ہی نہیں، جہاں جہاں میں اٹھتا بیٹھتا ہوں اپنی سنی محفلوں میں، وہاں تک میں اس ازم، وہ میں بتاتا ہوں اسی میں۔ خطبات تیرے کہہ گئے کربل کی حقیقت، خطبات تیرے کہہ گئے کربل کی حقیقت، باطل کے مقابل میں بس حقدار 72، باطل کے مقابل میں بس حقدار 72۔ موضوع تیرا تفریق سے ہر دم تھا مبرا۔ صحیح، صحیح۔ یہ پیغام ہے ان کے لیے جو مسلکی تفرق ڈالتے تھے۔ تفرق ڈالتے ہیں اور ہمیں الگ الگ کرتے ہیں۔ بالکل۔ یہ شعر ہے ان کے لیے۔ میں گزارش کروں گا کہ وہ اس شعر کو سنیں، بار بار سنیں۔ میں کیا کہتا ہوں، جو میں نے محسوس کیا ہے کہ موضوع تیرا تفریق سے ہر دم تھا مبرا، اتحاد امت تھا تیرا پیغام سراسر۔ سبحان اللہ، سبحان اللہ۔ اتحاد امت تھا تیرا پیغام سراسر۔ اور آخر میں میں نے کہا ہے، جنت نشین آپ ہیں بے شک کی حقیقت، جنت نشین آپ ہیں بے شک کی حقیقت، ہے التجا کہ یاد رکھ مجھ کو بھی ذرا بر۔ میں اور کیا کہہ سکتا ہوں، صرف یہ کہ ایک خلا پیدا ہو گیا جس خلا کو پر کرنا ناممکن ہے، اس میں کوئی شک ہی نہیں ہے۔ اللہ کرے کہ ہم سب کو توفیق دے کہ ہم باقر صاحب کی ہدایت پر عمل کریں اور ہم سب کو محبان اہل بیت میں شامل کرے۔ والسلام۔ اَسہِ سۭتۍ چھِ کٔشیٖرِ ہِنٛدۍ اَکھ نامور تہٕ معروٗف شاعرِ اہلِ بیت جناب قاسمی صٲب۔ قاسمی صٲب چھِنہٕ کُنہِ تعارُفٕکۍ محتاج۔ یِم چھِ پانہٕ اَکھ رایٹر، پانہٕ اَکھ ادیٖب اَکھ۔ تہٕ اگر أسۍ آغا صٲبٕنۍ کَتھ کَرو، آغا صٲب تہِ ٲسۍ اَکھ رایٹر اَکھ، یِمو چھُ کِتاب تہِ تحریٖر کَرِمَژٕ۔ تہٕ یِم ٲسۍ، یہِ ہسا یہِ، الغدیر تہِ چھُ یِمو ترجمہٕ، تَتھ چھُ یِمو کوٚرمُت ترجمہٕ۔ تہٕ کِتھ پٲٹھۍ چھُ قاسمی صٲب یِمن خراج عقیدت پیش کران، تہِ زانو أسۍ قاسمی صٲب۔ قاسمی صٲب، اگر أسۍ آغا صٲبٕنۍ کَتھ کَرو، کِتھ پٲٹھۍ گوٚو اَسہِ ییٚتہِ خلا پٲدٕ تہٕ یہِ خلا کِتھ پٲٹھۍ ہٮ۪کو أسۍ پوٗرٕ کٔرِتھ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، انا للہ و انا الیہ راجعون۔ عٲلمہٕ سُنٛد موت چھُ عالمُک موت۔ یقیناً یہِ خلا ہیٚکہِ نہٕ، یعنی عام اِنسان سُنٛد خلا تہِ ہیٚکہِ نہٕ کانٛہہ پٲدٕ کٔرِتھ تہٕ یہِ پوٗرٕ کٔرِتھ۔ تہٕ یِہُنٛد چھَنہٕ کَتھٕے کہِ یِم ٲسۍ انتہٲیی عالمِ باعمل تہٕ یِہُنٛد اَکھ یُس زَن وتیٖرٕ روٗد یَتھ کٔشیٖرِ منٛز، یَتھ کٔشیٖرِ منٛز ہَتہٕ بٔدۍ پریشٲنی چھِ، یَتھ کٔشیٖرِ منٛز ہَتہٕ بٔدۍ مُشکِلات چھِ علماہَن برونٛٹھ کَنۍ، مگر یہِ روٗدۍ تِمن مُشکِلاتن منٛز تِتھے پٲٹھۍ کٲم کران، یِتھ پٲٹھۍ اہلِ بیت طاہرین علیہ الصلوۃ الصلوۃ والسلامن ہُنٛد طور طریٖقہٕ چھُ روٗدمُت، یا یِتھ پٲٹھۍ اکھ تِمو اکھ جادہ اکھ قٲیِم چھِ کٔرمٕژ، یِتھ پٲٹھۍ اکھ تِمو وتھ اکھ قرار چھِ دِژمٕژ، تٔتھۍ وتہِ پٮ۪ٹھ روٗدۍ یِم گامزن تہٕ تِتھے پٲٹھۍ روٗدۍ یہِ ہسا خدمتِ خلق اللہ کران تہٕ خدمتِ دیٖن کران تہٕ بیٚیہِ ییٚمہِ برابر سُہ فرض منصبی ادا کران، یُس زن ممبرُک فرض منصبی حق چھُ، سُہ حق روٗدۍ برابر تَمہِ پٮ۪ٹھ ادا کران تہٕ بیٚیہِ روٗدۍ نہٕ ہوکُن یوکُن باقٕے چیٖز، یا زن خصوٗصاً اکثر بیشتر آز علماہن ہُنٛد زیادٕ رُجحان چھُ سیاستس کُن، تتھ سیاست، حالانکہ دیٖن چھنہٕ سیاست نٮ۪بر کینٛہہ، مگر تِتھِس سیاستس منٛز ییٚتِس منٛز اسہِ پتہٕ أکِس عام انسانس چھُ باسان یہِ چھُ مکروہ چیٖز اکھ، یہِ چھُ باقٕے چیٖز۔ کیازِ اگر سیاست آسہِ برائے خدا، اگر سیاست آسہِ برائے مذہب، اگر سیاست آسہِ برائے حق، اگر سیاست آسہِ برائے کیٛاہ، مظلوٗمن ہٕنٛدِ حمایت خٲطرٕ، دفاع خٲطرٕ، تیٚلہِ چھنہٕ سۄ سیاست غلط کینٛہہ۔ مگر چوٗنٛکہِ یِم روٗدۍ تَمہِ، چوٗنٛکہِ أسۍ چھِ وٕچھان کہِ یَتھ وادی گُلپوشَس منٛز یُس تہِ سیاستَس منٛز وَسان چھُ، اگر آسٲنی چھُس کینٛہہ عزت یا باقٕے چیٖز برقرار، کہِ اَتہِ چھُ سُہ ماحول، مگر یہِ چھُ یِہُنٛدُے، أسۍ ہٮ۪کو نہٕ تہِ اندازَے کٔرِتھ، تہِ گژھِ اہلِ علمَن اندازٕ، کیٛازِ اکثر و بیشتر چھِ وَنان، کُنَد ہم جنس با ہم جنس پرواز، کبوتر با کبوتر، باز با باز۔ یقیناً یِہِنٛز ذات ہٮ۪کَن کانٛہہ، سُہ گژھِ عالمِ دیٖن آسُن۔ مےٚ ہیوٗ ناقص کیٛاہ ہیٚکہِ ؤنِتھ یہِ کوٗتاہ، شب پرہ کیٛاہ ہیٚکہِ ؤنِتھ آفتاب، شب پرہ گوٚو راتہٕ کرٛٲلۍ، راتہٕ کرٛٲلۍ کیٛاہ ہیٚکہِ ؤنِتھ آفتابَس کیُتھ گاش چھُ؟ سُہ گژھِ آسُن کانٛہہ گاش دارا یُس دَپہِ ہا آغا سید باقر کِژھ حیثیت تھاوان ٲسۍ۔ ہاں، پَتہٕ گوٚو یِہُنٛد اوس نہٕ شاید چھِ لُکھ سمجھان یِمن ما چھِ مذہبی حیثیت یوت، یِم ٲسۍ وازٕے یوت، یا یِم زن کِتابہٕ چھِ، یِم زن تصانیف چھِ، تہٕ سُہ چھُ اکھ خاص اکھ، یُس زن یِہنٛدِ خاندانٕچ اکھ نہج ٲس ترٲومٕژ آغا سید محمد علیہ رحمن، یُس زن تِمو سۄ کِتابی اکھ سلسلہٕ اوس ترٛوومُت۔ وُنہِ تہِ چھِ سۄ کٲشِر کِتاب اکثر بیشتر ہٕنٛدۍ تہِ وُنہِ چھِ سُہ فقہی کیٛاہ اَسہِ برونٛٹھ کنہِ یہِ کران حظ، تتھ پٮ۪ٹھ چھِ أسۍ وُنہِ، تِم بعض مسائل چھِنہٕ کُنی نظرِ گژھان، نۄم تتھ یتھ أسۍ کٲشِر کِتاب چھِ ونان، تتھ کٲشِر کِتاب۔ مگر یِمو تھوٚو سُہ خاندٲنی سلسلہٕ قٲیِم تہٕ دٲیِم، اگرچہِ یِم کُنجہِ نشیٖن ٲسۍ، اگرچہِ یِم بظٲہِر ہٮ۪کو ؤنِتھ غار نشیٖن تہِ ٲسۍ، مگر یِم روٗدۍ ہُتھ پٮ۪ٹھ کہِ زن عٲلمہٕ سُنٛد اکھ وصف چھُ کہِ تٔمِس گژھِ آسُن، تٔمِس گژھِ قلم تہِ آسُن، یہِ حظ یہِ، گوٚو علم تہِ، نہ، بیٚیہِ گژھٮ۪س آسُن قلم۔ کیٛازِ یُس سپاہی نہٕ صاحبِ تلوار آسہِ، سُہ کُس سپاہی گوٚو؟ یُس عٲلِم نہٕ صاحبِ قلم آسہِ، سُہ کُس عٲلِم گوٚو؟ لہذا یِمو دیُت پننہِ سٲری زندگی سۭتۍ یہِ ثٲبت کٔرِتھ کہِ بہٕ کِتھ پٲٹھۍ چھُس سُہ سپاہ، ییٚمِس ہٕنٛدِس اتھس منٛز تلوار تہِ چھِ، سُہ گوٚو یُس زن قلم چھُ، یُس زن یِمو قلمی ہمیشہِ پنُن پان، ہمیشہِ پننُے پان اوس زِندٕ تھوٚو نہٕ، بلکہِ یتھ وادی منٛز أسۍ کلہٕ تھوٚد تُلٕنۍ تھٲیِتھ، لایق تھٲیِتھ اکھ۔ مگر یقیناً یُس زن مرثی شناس یتھ وادی منٛز اوس، سُہ اوس آغا سید باقر علیہ رحمہ۔ یِمن اوس مراسین پٮ۪ٹھ زبردست نظر۔ اچھا، یِمن ٲسۍ اکثر و بیشتر ذاکریٖن کھوژان واٹھ دِنہٕ خٲطرٕ، یُس زن یہِ زانان چھِ کٔشیٖرِ منٛز شیعہ سٲری کہِ واٹھ دیُن کیٛاہ گوٚو، یعنی ییٚلہِ واعظ ترٛاوان چھُ، ٲخری دردُک فقرٕ ترٛاوان چھُ، پتہٕ چھُ کانٛہہ ذٲکِر وۄتھان مرثی پران۔ مگر چوٗنٛکہِ أمِس ٲسۍ اکثر بیشتر کھوژان، کیٛازِ یِمن اوس پانس مرثین پٮ۪ٹھ نظر، یِم ٲسۍ زانان اتھ کمہِ مرثی منٛز چھُ واٹھ تہِ۔ بیٚیہِ ٲسۍ یِم اکثر بیشتر، یِم ٲسۍ بڑٕ، یہِ ہسا، امیُک دِل دادٕ روٗدمٕتۍ کٲشرِ مرثی ہٕنٛدۍ زبردست، یتھ ونان چھُ پزی عاشق کُس چھُ۔ تہٕ یِمن تھی تہِ کُنہِ ساتہٕ اگرچہِ یِم مشہوٗر معروٗف واقعہ چھُ، ییٚمہِ ساتہٕ یِم ٲسۍ اکثر بیشتر، ییٚمہِ ساتہٕ یِم ترٛاوان ٲسۍ، تَمہِ ساتہٕ ٲسۍ اکثر بیشتر لوٗکھ پران یِمن۔ ییٚمہِ ساتہٕ یِم ورود چھِ پران حضرت فاطمۃ الزہرا سُنٛد، سُہ ہسا وٲژ، سلام اللہ علیہا، سُہ ہسا وٲژ کربلا۔ ییٚمہِ ساتہٕ یِم اکثر بیشتر چھِ مرثی نگار، یِمن ٲسۍ، توٚتتھ تام اوس یِمن ساروٕے پوٚرمُت یا قرآن یا باقٕے مراثی۔ مگر اَکہِ دۄہ ٲسۍ یِم بالہامی، ییٚمہِ ساتہٕ یِمن مےٚ تَتہِ پوٚر مضموٗنِ لالہ، یَتھ زَن عرفِ عامَس منٛز چھِ کٲشِرۍ سٲری وَنان مضموٗنِ لال، یہِ چھُنہٕ مضموٗنِ لال، یہِ چھُنہٕ جوٲہِر، یہِ چھُنہٕ پٔرل، یہِ چھُنہٕ باقٕے چیٖز، یہِ چھُنہٕ سُہ لال، یہِ چھُ لالہ، یَتھ ٹوٗلِپ چھِ وَنان۔ یِمو پَرنووُس بہٕ پٮ۪ٹھٕ، یُتھُے اَتھ مرثی پَرِ، پَتہٕ یُتھُے بیٖٹھۍ، پَتہٕ پَرنووُس یِمو دُبارٕ، یِمو رُکو سٲرٕے مسجد، دوٚپُن، "یہِ کیٛاہ، یہِ کَتہِ پوٚر؟" مےٚ دوٚپُس، "یہِ چھُنہٕ حظ تۄہہِ پَران؟" دوٚپُن، "نہ، آز تام نے چھُنہٕ مےٚ کٲنٛسہِ یہِ واٹھٕے اَتھ پوٚرمُت۔ بہٕ اوسُس یقیٖن کران کہِ تُہۍ پٔرِو قرآن۔" مےٚ ییٚلہِ لالہ منٛز یِمن زٕ مِصرٕ پٔرۍ، یِم گٔے، یِمو پَرنووُس بہٕ، یعنی ییٚلہِ مجلِس گٔے اختتام، دوٚپُن، "نہ سا، بیٚیہِ پَر اَکہِ لَٹہِ۔" دوٚپُن، "کیٛاہ چھِ اَتھ وَنان؟" مےٚ دوٚپُس، "لالہ۔" مےٚ دوٚپُس، "مگر اَتھ نہ حظ تُہۍ ؤنِو کٲنٛسہِ لالہ، تِم وَنَن۔" دوٚپُس، "اَتھ ؤنۍزیو عرفِ عامَس منٛز چھِ اَتھ وَنان کٲشِر لال۔" دوٚپُن تِمو چھُ لالس لال بنوومُت۔ صحیح۔ لہذا یِم أسۍ کٲشرٮ۪ن مرثین ہٕنٛدِ حوالہٕ ونو، یقیناً یۄس زن ساری وادی منٛز نۄم تہِ علماء چھِ، تِمن کۭژاہ دلچسپی آسہِ، مگر ساروی کھۄتہٕ یُس زن دلچسپی ٲس، سۄ ٲس کٲشرِ مرثی سۭتۍ، سۄ ٲس آغا سید باقر علیہ رحمس۔ یِمن اوس خۄش کران یِمن ذاکرین ہٕنٛز مرثی بوزنہِ تہِ۔ یِم ٲسۍ داد دِوان، اکثر و بیشتر ٲسۍ یِم ونان حمد و نعت پٔرِو، کیازِ تتھ منٛز چھِ مسیج یا باقٕے چیٖز۔ تہٕ یِہنٛز ساری زندگی ہٕنٛز، یِہنٛز سٲرٕے سۄ زندگی پنٕنۍ ٲس، یہِ ٲس قوم خٲطرٕ مسیج کہِ کِتھ پٲٹھۍ چھِ یتھ کروشل زمانس منٛز کِتھ پٲٹھۍ چھِ اہلِ بیتن ہٕنٛز خدمت یِوان کرنہٕ، کِتھ پٲٹھۍ چھِ دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم یِوان تھاونہٕ۔ اسہِ سۭتۍ چھِ سید نثار حسین صٲب، یِم زن تہٕ ناربل روزان چھِ، سُنی برادری سۭتۍ چھِ یِم تعلق تھاوان۔ تہٕ آز چھِ یور یِم آمٕتۍ تعزیہ پرٛژھی باپتھ، تہٕ یِمن نِش زانو أسۍ زِ یِم کِتھ پٲٹھۍ چھِ یاد آغہٕ صٲبس سۭتۍ کران تہٕ کم تعلقات چھِ یِمن آغہٕ صٲبس سۭتۍ۔ نثار صٲب، اسہِ ؤنۍ تو، آغہٕ صٲب زٲنِوُن نا تُہۍ؟ آغہٕ صٲب زانن بہٕ حض ٹھیٖک پٲٹھۍ تہٕ اصل پٲٹھۍ، مگر میں اس کے پاس کبھی نہیں آیا ہوں۔ حتی الامکان میں نے کوشش کی، میں ڈر گیا۔ کیا میں اس کے پاس جا سکتا ہوں؟ کیا مجھ میں اتنی ہمت ہے کہ میں آغا صاحب کے سامنے اپنے آپ کو پیش کروں؟ کٔمۍ چیٖزن کٔرنو تُہۍ آغہٕ صٲبٕنۍ مُتٲثِر؟ دو باتیں اس نے ایک دن کہی اپنے وعظ میں۔ ایک بات یہ کہی کہ اکھ عابد اوس پکان، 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 پکان اوس تہٕ اتہِ ہسا اوس، أمۍ لٲج نماز۔ مگر دٔچھِنۍ کِنۍ ہسا ٲس اتہِ بچو اکھ جانور روٚٹمُت، سُہ ہسا اوس چیٖکھٕ پُکار کران۔ مگر أمۍ عابدن نسا ژٔٹ نہٕ نماز کینٛہہ، یہِ جانور نسا بچووُن نہٕ کینٛہہ۔ مگر اللہ تعالیٰ نسا وول یہِ أتی زٔمیٖنس۔ اور نمبر 2، حضرت موسیٰ علیہ السلام ہسا گوٚو، اوس ہم کلام کرنہِ، گفتگو کرنہِ گژھان خدایس سۭتۍ۔ سُہ ہسا گوٚو اکہِ دۄہ تور تہٕ تتہِ یُتھُے ہسا تٔمۍ ہیوٚت خدایس سۭتۍ ہم کلام گژھُن تہٕ تٔمۍ ہسا ووٚننس، "ژےٚ چھُے پتہ ژےٚ کیازِ چھُمے مےٚ پیغمبری ہُنٛد تاج کلس پٮ۪ٹھ تھوٚومُت؟" دوٚپنس، "نہ حض۔" ادبن کٔرنس گُزٲرِش، "مےٚ چھنہٕ پتہ کینٛہہ۔" دوٚپنس، "اکہِ دۄہ گٔے ژےٚ پننہِ کھیٚلہِ منٛز اکھ کٹھ جُدا۔ سُہ ہسا گوٚو 1-2 کِلومیٖٹر دوٗر۔ تتھ تپتی گرمی منٛز اوٚنتھن ژےٚ سُہ نکھس پٮ۪ٹھ، ترٛووتھن ہسا سُہ ژےٚ پتہٕ بیٚیہِ اتھ پننِس ریوڑس منٛز۔ تہٕ یہِ ادا ہسا آیہِ مےٚ چٲنۍ پسنٛد، تہٕ میں نے آپ کے سر پر پیغمبری کا تاج رکھا۔" یہ دو باتیں ان کی میرے دل کو چھو گئی۔ صحیح، صحیح۔ تہٕ ییٚمہِ ساتہٕ نثار صٲب یہِ خبر تۄہہِ بوٗزوٕ زِ آغہٕ صٲب نہ سا روٗدۍ نہٕ وُنہِ یتھ دُنیاہس منٛز، کیٛاہ کوٚروٕ تۄہہِ محسوٗس؟ I wept. میری بیوی سے کہہ دو نا، میری بیوی سے کہہ دو۔ ایک دوست کو میں نے فون کیا بڈگام، اقبال ہے اس کا نام۔ جب باتیں ہوئی، I wept. اور میں نے اس کو کہا کہ آغا صاحب عشق کا مجسمہ تھے، عاشق رسول اللہ تھے اور اللہ تعالیٰ سے ڈرتے تھے۔ یہ عشق کی کبریائی ہے، محبت مصطفیٰ کی ہے، زمین سے عرش اعظم تک حکومت مصطفیٰ کی ہے۔ بشر کی شکل میں بھیجا مگر سایہ نہیں رکھا، خدا ہی جانتا ہے کیا حقیقت مصطفیٰ کی ہے۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ارے کیوں فکر جنت میں خود کو پریشان کرتا ہے؟ تو دل میں مصطفیٰ کو رکھ، یہ جنت مصطفیٰ کی ہے۔ خدا محشر میں یہ کہہ کر یقیناً بخش ہی دے گا، فرشتو چھوڑ دو ان کو، یہ امت مصطفیٰ کی ہے۔ موت العالم، موت العالم۔ ییٚمہِ ساتہٕ أکِس عٲلمہٕ سُنٛد موت چھُ سپدان، یہِ چھُ عالمُک موت آسان۔ آغا سید محمد باقر صٲب ٲسۍ سۄ شخصیت یِمن علمِ فقہس پٮ۪ٹھ سرٛنۍ نظر ٲس، تہٕ یۄس زن کٲشِر مرثی ٲس، تتھ پٮ۪ٹھ ٲس عٲلی جنابس پوٗرٕ پٲٹھۍ نظر۔ تہٕ اسہِ سۭتۍ چھُ وٕنکیٚنس ذاکرِ اہلِ بیت منظور احمد صٲب، یِم زن تہِ یچھِ گام چھِ روزان، تہٕ کِتھ پٲٹھۍ چھِ یِم آغہٕ صٲبس یاد کران تہٕ کمن الفاظن منٛز چھِ یِم خراج عقیدت یِمن پیش کران، تہِ بوزو أسۍ یِمنٕے نِش۔ ذاکر صٲب، اسہِ ؤنۍ تو، آغہٕ صٲب روو اسہِ، کمن الفاظن منٛز چھِو تُہۍ یِمن خراج عقیدت کران، علامہ آغا سید محمد باقر صٲبس؟ بسم اللہ الرحمن الرحیم۔ قال اللہ تعالیٰ فی القرآن المجید، الذین اذا اصابتہم مصیبۃ قالوا انا للہ و انا الیہ راجعون۔ جناب محترم المقام مرحوم و مغفور حجت الاسلام والمسلمین علامہ آغا سید باقر الموسوی الصفوی، تِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج، بلکہِ أسۍ کرو یِمن ژھۄٹٮ۪ن الفاظن منٛز یِتھ پٲٹھۍ کتھ، یتھ یتھ علمی شخصیت کٮ۪ن منٛز، یتھ یتھ علمہٕ کٮ۪ن پہلوون پٮ۪ٹھ أسۍ کتھ کرو، تتہِ یی اسہِ آغہٕ صٲبٕنۍ شخصیت در نظر۔ چوٗنٛکہِ علمِ فقہس منٛز وٕچھو، ساروی کھۄتہٕ سرس ٲسۍ مرحوم و مغفور علامہ آغا سید باقر الموسوی الصفوی صٲب۔ امہِ علاوٕ یُس زن کشمیری مرثیہ چھِ، چوٗنٛکہِ وٕنکیٚس تہِ چھِ یِوان لبنہٕ یتھ دمس تام، اگرچہِ کانٛہہ پننہِ علمہِ اعتبار سۭتۍ اکھ تنقیٖدی جٲیزٕ اوس مرثین پٮ۪ٹھ کران، پتہٕ اوس تٔمِس پننہِ علمہٕ سۭتۍ باسان زِ نہ، مصنفس پزِ ہا نہٕ یہِ جملہٕ، یہِ بیت یوٚتتھ ونُن کینٛہہ۔ تِمن ٲسۍ تصحیح تہٕ تِمن ٲسۍ مرحوم و مغفور حجت الاسلام والمسلمین علامہ آغا سید باقر الموسوی الصفوی تصحیح کران تہٕ پننہِ علمہٕ سۭتۍ بہتریٖن دلیٖل پیش کران۔ تہٕ دوٚیمٮ۪ن الفاظن منٛز ونو أسۍ یِتھ پٲٹھۍ زِ یِم ٲسۍ علمٕکۍ اکھ تیوٗتاہ بٔڑۍ سمندر زِ علمِ فقہس اندر الگ الگ کتابہٕ یِمو تحریر کَرِمَژ۔ اَتھ علاوٕ زِ بہٕ وَنہٕ پَنٕنۍ کَتھ زِ ییٚمہِ ساتہٕ بہٕ حیدرآبادَس اندر تہِ PhD اوسُس کَران، آغہٕ صٲبنِس اَتھ زِندگی ہٕنٛدِس اَتھ پہلوَس پٮ۪ٹھ چھُ مےٚ تہِ پانٛژھ شےٚ صفہٕ یعنی تحریر کٔرمٕتۍ۔ چوٗنٛکہِ آغہٕ صٲبَن تَتھ PhD کِس سفرَس دوران یِمو کٔر واریاہ مےٚ تیٖژاہ یعنی رہبری کٔرٕکھ، یعنی اصلاً چھَنہٕ سۄ قابلِ فراموش کِہیٖنۍ۔ یعنی أسۍ ہٮ۪کو نہٕ، تِم الفاظٕے چھِنہٕ، أسۍ کیٛاہ ہٮ۪کو آغہٕ صٲب یعنی تۄہہِ برونٛہہ کَنہِ پیش کٔرِتھ۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ مولانا نذیٖر صٲب، یِم گُنٛڈ حسیٖب بٹ چھِ روزان، یِمَن نِش تہِ زانو یِہِنٛدۍ تاثُرات، کِتھ پٲٹھۍ چھِ یِم آغہٕ صٲبَس یاد کران۔ مولانا صٲب، اَسہِ ؤنۍتو، آز سپُد آغہٕ صٲبُن، سپٕدۍ آز رحمتِ حق، تہٕ وٕنۍ کینٛہہ کٲلۍ پتہٕ یی أمِس نمازِ جنازٕ کرنہٕ، تہٕ وٕنکیٚنَس چھِ مرثی پران أمِس، تہٕ اَسہِ ؤنۍتو، کَمَن الفاظن منٛز چھُو تُہۍ أمِس جنابَس خراج عقیدت پیش کران؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، وهو خیر ناصر و معین۔ قال رسول اللہ صلی اللہ علیہ وآلہ وسلم، موت العالم موت العالم۔ یُس واقعاً سٲری چھِ أسۍ وٕنکیٚنَس غمگیٖن۔ اکھ سُہ چراغ گوٚو غروب، مرحوم مغفور حجت الاسلام والمسلمین علامہ الحاج سید محمد باقر الموسوی الصفوی، یِمو ییٚمہِ دُنیا درٛاے۔ اور یہِ چھُ وعدۂ خدا، فرماوان چھِ، کل نفس ذائقۃ الموت۔ یُس تہِ یتھ کائناتس اندر آو، تٔمِس چھُ اکہِ دۄہ امیُک موتُک پیالہٕ چیوٚن اور نیرُن۔ مگر یۄس یہِ بزرگوار شخصیت، تھدِ پایُک عالم، عارف، اور أمۍ سُنٛد یہِ داغِ فراغت ییٚمہِ دُنیا منٛز نیرُن، یہِ چھُ اکھ سُہ سوراخ اسلامس اندر۔ یہِ سوراخ پوٗرٕ گژھنہٕ خٲطرٕ چھِ سالہ سال لگان۔ اور بہٕ یہِ ادنا اکھ ناچیز، بہٕ کیٛاہ وَنہٕ أمِس شخصیتس متعلق؟ اور أمِس منٛز کوٗتاہ اخلاق اوس، أمِس منٛز کۭژاہ انکسٲری ٲس، اور یہِ کِتھ پٲٹھۍ اوس پیش یِوان ہر أکِس سۭتۍ۔ أسۍ چھِ وٕنکیٚنَس گۄڈٕنٮ۪تھ تسلیت کران تمام عالم اسلام، خصوصاً مراجع عظام، خصوصاً مقام معظم رہبری اور حضرت آیت اللہ سید علی سیستانی دامت برکاتہ سٕنٛدِس خدمتس منٛز چھِ تسلیت و تہنیت عرض کران۔ یہِ ترِ اَسہِ یُتُے فکرِ، یہِ عالم برجستہ، یہِ بزرگوار، یِم ٲسۍ یتھ کٔشیٖرِ اندر حضرت مرجع عالی قدر حضرت آیت اللہ سیستانی صٲبٕنۍ ٲسۍ یِم مطلقہ وکیل۔ اور ییٚمہِ ساتہٕ تہِ أمِس نِش یِوان ٲسۍ، اخلاق اوس گۄڈٕنٮ۪تھ اَسہِ میلان۔ أسۍ گٔے آز اخلاق نِش محروٗم، أسۍ گٔے آز علمہٕ نِش محروٗم۔ اور أمِس نِش کوٗتاہ استفادٕ اوس اِنسان کران۔ یہِ اوس ییٚمہِ اُمتُک اکھ سُہ، ییٚمِس دیٖنُک دود اوس، ییٚمِس دیٖنُک دود اوس، اور اَمہِ دیٖنہٕ کہِ دادِ سۭتۍ اوس یہِ سارنٕے دِل رچھان، یہِ اوس سارنٕے رٲضی تھاوان۔ کینٛہہ کال برونٛٹھٕے طالب علم کینٛہہ کوٚر أمِس اَسہِ عرض، یِمو حوزہ علمی حضرت امام ہادیَس اندر پوٚر، اور اَمہِ پتہٕ دوٚپُس، یِم حظ چھِ یژھان چانہِ دستِ مبارکہٕ سۭتۍ عمامہ پوشی گژھِ یِمن گژھٕنۍ۔ اور یہِ کوٗتاہ خۄش گوٚو۔ دوٚپُن، بہٕ ہسا چھُس طالب علمن ہُنٛد مددگار، بہٕ ہسا چھُس حوزہ علمیَن ہُنٛد مددگار۔ اور مےٚ وٕچھ پانہٕ پرُس ییٚتھۍ عیٖز پٮ۪ٹھ کۭتیاہ فقراء، مسکیٖن، مستحقیٖن آے أمِس مرحوٗمس نِش، اور یہِ کِتھ پٲٹھۍ اوس دِل رچھان۔ بہرحال، یہِ چھُ مولانا صٲب، ییٚمہِ ساتہٕ أسۍ یہِ خراج عقیدتٕچ کرو، بہتریٖن خراج عقیدت کِتھ پٲٹھۍ کرو أسۍ یِمن جنابن؟ بہتریٖن خراج عقیدت چھُ یہِ، أمِس مرحوٗم مغفوٗر سُنٛد یُس مِشن اوس، تِکیازِ عالم أمۍ ترٛٲوۍ واریاہ چراغ پتھ کُن۔ اَسہِ چھِ یِم ژٲنٛگۍ أمۍ زٲلمٕتۍ چھِ، اَسہِ چھِ تِمن ژٲنٛگٮ۪ن تیٖل ترٛاوُن، یعنی یُس أمۍ سُنٛد مِشن اوس، اَسہِ چھِ کوٗشِش کرٕنۍ سُہ برٛونٛہہ کُن پکناونٕچ۔ تیٚلہِ آسہِ انشاء اللہ الرحمن أمۍ سُنٛد دِل رٲضی، اور اَمہِ ساتہٕ أسۍ أمۍ سُنٛد عالمہٕ سُنٛد دِل رٲضی تھاوو، قلبِ نازنیٖن رٲضی تھاوو، اَسہِ آسہِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف رٲضی۔ ییٚلہِ امام رٲضی آسہِ، تیٚلہِ آسہِ خۄدا اَسہِ رٲضی۔ بس أسۍ چھِ وٕنکیٚنَس یہِ واریاہ محسوٗس کران۔ راتھ ییٚلہِ اَسہِ وٕچھ یِتھ پٲٹھۍ چھِ یہِ مریض، أسۍ ٲسۍ دُعا کران کہِ خۄداوندِ مُتعال دی أمِس طول عمر۔ بہرحال، یہِ چھُ وعدۂ خۄدا۔ أسۍ چھِ اَتھ اللہ تعالیٰ سٕنٛدِس اَتھ وعدَس پٮ۪ٹھ چھِ سٲری آمادٕ۔ مومنہٕ سُنٛد آرزوٗ چھُ آسان، مےٚ کر میلہِ انشاءاللہ یہِ، یہِ تہِ چھُ اکھ شہیٖد۔ بعثت ییٚمۍ فرمان، "من مات علی حب آل محمد مات شہیدا"، یُس محمد و آلِ محمدن ہٕنٛدِس محبتس پٮ۪ٹھ مَرِ، اور سۄ یِژھ ہِش برجستہٕ اکھ بُزرگ عالمِ دیٖن، با اخلاق، ہر چیٖز یُس أسۍ ژھانٛڈو، سُہ اوس أمِس منٛز میلان۔ اللہ تعالیٰ کٔرنَس اعلیٰ علینس منٛز جاے عطا، اور اللہ تعالیٰ کٔرنَس با محمد و آلِ محمد محشوٗر۔ اَسہِ سۭتۍ چھِ ذاکر محمد یوسف صٲب، یِم زَن تہٕ شالمٲر روزان چھِ، تہٕ یِمن تہِ روٗدۍ آغہٕ صٲبَس سۭتۍ واریاہ نزدیٖکی تعلقات، تہٕ یِم ٲسۍ آغہٕ صٲبَس نِش اکثر بیشتر یِوان۔ تہٕ کِتھ پٲٹھۍ چھِ یِم آغہٕ صٲبَس آز خراج عقیدت پیش کران، تہِ زانو أسۍ یِمنٕے نِش۔ بسم اللہ الرحمن الرحیم۔ کل نفس ذائقۃ الموت۔ یہِ چھُ اللہ تعالیٰ ہن لیوٗکھمُت، یہِ موت چھُ ہر کٲنٛسہِ چیوٚن۔ اعلیٰ ادناس، آغا سید محمد باقر حجت الاسلام والمسلمین اوس یتھ علاقہٕ کٔشیٖرِ منٛز، جموں کشمیٖرس منٛز چراغ۔ ییٚمہِ ساتہٕ یہِ حوزہ علمیہ پٮ۪ٹھ یہِ آو یہِ علاقہٕ پٮ۪ٹھ، یہِ کوٚر جایہِ مسکنت مرکزی یتھ شرعی ادارس منٛز، بغیر فرقہٕ، بغیر ہُمہِ۔ یہِ اوس خلوص سان لُکن ہٕنٛدۍ خدمات انجام دِوان، تمہِ طریٖقہٕ ہر کٲنٛسہِ اعلیٰ ادناس دِوان علمی ساکت، علمی معیار کیٛاہ چھُ، کیٛاہ نہٕ چھُ۔ ییٚلہِ زن پی ایچ ڈی ٲسۍ أمِس نِش آسان، تِم ٲسۍ کران علمِ مفادہ حٲصِل أمِس نِش۔ أمِس ٲس سٮ۪ٹھاہ صلٲحیت، أمۍ چھِ لیٚچھمَژٕ دُنہِچہِ کِتابہٕ، کۭژاہن کِتابَن ہٕنٛز کَرٕ بہٕ ناو۔ اللہ تعالیٰ کٔرِنَس مغفرت رحمت۔ یہِ چراغ گوٚو اَسہِ نِش، اَسہِ نِش گوٚو جُدا۔ أسۍ چھِ بَڑٕ یَتھ کٔشیٖرِ منٛز أمِس کران خراج عقیدت پنٛنہِ طرفہٕ۔ أمۍ کٔر ہر لحاظ، ہر پہلوَس منٛز دیٖنی خدمات، بیٚیہِ لوٚس بغیر پارٹی۔ اللہ تعالیٰ کٔرِنَس مغفرت رحمت۔ ییٚمہِ ساتہٕ أسۍ آغہٕ صٲبنہِ زندگی پٮ۪ٹھ سرسری نظر اکھ چھِ تراوان، آغہٕ صٲب چھِ 1940 منٛز 21 مارچ ییٚتھۍ بڈگٲمِس اندر زامٕتۍ۔ تہٕ آز چھُ 2025 چلان، قریباً چھےٚ یِہٕنٛز زندگی محیط 85 ؤرین پٮ۪ٹھ۔ یِمن 85 ؤرین روٗدۍ لگاتار آغہٕ صٲب صرف دیٖنی اسلامٕچ خدمت کران تہٕ دیٖنی مسٲیِل لُکن تامَتھ واتناوان۔ تہٕ آغہٕ صٲبٕنۍ زندگی روٗز سٲرٕے أتھۍ لرِ لورِ پکان۔ تہٕ آغہٕ صٲب ٲسۍ اکھ ہمہ جہت تہٕ ہمہ پہلو شخصیت۔ یِم ٲسۍ یہِ دیٖنی مجلس تہٕ گرِس منٛز تہِ آراستہٕ کران۔ تہٕ اکثر بیشتر ٲسۍ جمعہ دۄہ یِم پننِسٕے دولت خانس پٮ۪ٹھ مجلس عزا منعقد کران، یتھ پٮ۪ٹھ زن تہٕ کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ عزادارانِ سید شہدا شٲمِل ٲسۍ سپدان۔ تہٕ تِمن منٛز ٲسۍ مولانا مصطفیٰ تہِ، مجلسی صٲب تہِ اکھ تِم شخص یِم یِمن مجلسن منٛز اکثر بیشتر یِوان ٲسۍ تہٕ یِمن نِش ٲسۍ علم فیض حٲصِل کران۔ مولانا صٲبس نِش زانو أسۍ زِ آغہٕ صٲب درٛاے وٕنکیٚنس ییٚمہِ دُنیا منٛزٕ تہٕ قریبی تعلقات ٲسۍ مولانا صٲبس یِمن سۭتۍ۔ کمہِ آیہِ تہٕ کمہِ انمانہٕ چھِ یِم آغہٕ صٲبس خراج عقیدت پیش کران؟ ؤلِو تہِ زانو أسۍ یِمنٕے نِش۔ مولانا صٲب، کیٛاہ چھِو تُہۍ وٕنکیٚنس محسوٗس کران؟ آغہٕ صٲب درٛاے وٕنکیٚنس ییٚمہِ دُنیا منٛزٕ تہٕ کوٚرُکھ وفات۔ ییٚمہِ ساتہٕ تۄہہِ یہِ خبر بوٗزوٕ زِ آغہٕ صٲب روٗدۍ نہٕ وٕنکیٚنس یتھ دُنیاہس منٛز موٗجوٗد، کیٛاہ محسوٗس کوٚروٕ تۄہہِ؟ اعوذ باللہ السمیع العلیم من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال اللہ تبارک و تعالیٰ فی القرآن المجید، بسم اللہ الرحمن الرحیم، کل نفس ذائقۃ الموت۔ بہٕ چھُس جناب وٕنکٮ۪ن یتیٖم گوٚمُت، کیازکہِ میون استاد محترم، سُہ استاد محترم ییٚمِس نِش مےٚ قریباً 30 ؤری وٲتۍ درس حٲصِل کران، أمۍ چھُ مےٚ گلہِ گلہِ یہِ علم آپروومُت۔ أمۍ سٕنٛز فصاحت، أمۍ سٕنٛز بلاغت، أمۍ سٕنٛز گُفتار، أمۍ سُنٛد کردار، کہِ یہِ چھُنہٕ بہٕ لبنہٕ یِوان مےٚ کُنے جایہِ۔ اگر یتیٖم گوٚو، سُہ چھُ گژھان طٲلبِ علم یتیٖم، ییٚلہِ أمِس وۄستاد راوان چھُ۔ اتھ چھُ یہِ لیٖکھِتھ، "من علمنی حرفا فقد صیرنی عبدا"۔ اگر کانٛہہ کٲنٛسہِ اکھ حرف ہیٚچھنایہِ، تٔمۍ بنوو سُہ عمرِ غلام۔ آز چھُس بہٕ یوٗتاہ جمہِ غفیٖر وٕچھان، مگر أمِس آغہٕ صٲبٕنۍ یُس زن علمی شخصیت یۄس ٲس، مےٚ چھُ باسان یہِ جاے پوٗرٕ گژھٕنۍ چھِ نامُمکِن۔ علی الخصوٗص خاص کر یتھ برِ صغیٖرس منٛز، علی الخصوٗص کشمیٖرس منٛز۔ یُتھُے مےٚ یہِ خبر بوٗز کہِ بہٕ چھُس دپان کہِ اگر بٕے آسہٕ ہا امہِ بجایہِ موٗمُت، کیازِ کہِ أمۍ سٕنٛز یۄس یہِ شخصیت ٲس، یُس یہِ تبلیٖغ اوس کران، خاص کر علمٕچہِ مجلسہِ، تہٕ تِمن کِتھ کٔنۍ اوس یہِ واضح کران فصاحت سان، بلاغت سان، کہِ وۄنۍ یُتھ عالمِ باعمل، یُتھ فقیٖہ، یُتھ بہتریٖن عٲلِم میلُن چھُ واریاہ مُشکِل۔ اگر یتیٖم آز قوم گوٚو، کشمیٖرُک قوم، سُہ چھُ أزیُک دۄہ۔ کیازِ کہِ یُس تہِ کانٛہہ مسٲیِل دیٖن اوس گژھان، فقہی مسلہٕ اوس گژھان، کُنہِ جایہِ اوس نہٕ حل گژھان، پتہٕ ٲسۍ علامہ آغا سید باقر صٲبس نِش یِوان تہٕ أمِس نِش ٲسۍ حل کران۔ اور بہٕ اوسُس زانوِ ادب آسان أمِس قریباً قریباً ہر جمعہ۔ یہِ اوس اَسہِ پرناوان بورڈس پٮ۪ٹھ۔ أسۍ ٲسۍ کینٛہہ سٹوڈنٹ بِفور 20 ایئرس برونٛہہ، یہِ اوس اَسہِ بورڈس پٮ۪ٹھ پرناوان۔ أمۍ سُنٛد نحو، أمۍ سُنٛد یُس زن روضۃ الادب پرناوُن چھُ، یا قرآنِ مجیدٕچ تشریح کرٕنۍ چھِ، یا تفسیٖر کرُن چھُ، سُہ چھُنہٕ مےٚ یِوان لبنہٕ وٕنکٮ۪ن کُنہِ جایہِ۔ مولانا صٲب، اَسہِ ؤنۍ تو، ییٚمہِ ساتہٕ أسۍ علوٗمن ہٕنٛز کَتھ چھِ کران، صرفِ نحوِچ کٔروٕ تۄہہِ کَتھ، تہٕ کَمن کَمن علوٗمن پٮ۪ٹھ اوس أمۍ دسترس حٲصِل؟ أمِس ٲس یۄس زن گۄڈٕنیتھٕے تفسیٖر، یُس زن نحو، صرف، یُتھ اوس نہٕ میانٮ۪ن نظرن منٛز کشمیٖرس منٛز کٕہٕنۍ، کیازِ أمۍ ٲس تعلیٖم کٔرمٕژ حٲصِل نجفِ اشرفس منٛز۔ تتھ نجفِ اشرفس منٛز ییٚتٮ۪تھ پٔزۍ پٲٹھۍ أمۍ چھُ مےٚ اکہِ دۄہ ووٚنمُت، بہٕ اوسُس نجفِ اشرفس منٛز پران، بہٕ اوسُس گژھان مجتہدِ جامع شیراز سٕنٛدِس جمعس منٛز شرکت کرنہِ۔ پتہٕ اوسُس بہٕ تتھ منٛز بیٚہوان، بہٕ اوسُس کاپی تُلان تہٕ لیکھان۔ پتہٕ ٲسۍ أسۍ دیوان خانس منٛز کتھ کران، أمۍ ووٚن یِہے کتھ مےٚ، دوٚپُن، مےٚ گٔے زٕ جمعہ مِس أمِس مجتہدِ جامع شیراز سٕنٛدِس اتھ جمعس منٛز۔ ییٚلہِ بہٕ ترٛیٚیمہِ جمعہ آس، کیازِ کہِ مےٚ ٲس کیٛاہ تام مجبوٗری، سُے چھُ وجہ کہِ بہٕ آس نہٕ کینٛہہ۔ ییٚلہِ أمۍ تبلیغ کوٚر، أمۍ ووٚن، آغاے کشمیٖری، ژٕ نیٖرزِ نہٕ کینٛہہ، ژےٚ سۭتۍ چھِ مےٚ کتھ کرٕنۍ۔ تمہِ پتہٕ ییٚمہِ ساتہٕ سٲری درٛاے، دوٚپنم، آغاے کشمیٖری، مگر ژےٚ چھسے بہٕ امہِ کِنۍ نصیحت تہٕ وصیت کران، میانہِ مجلس منٛز ٲسۍ زِ نہٕ غٲر حٲضِر روزان کینٛہہ، کیازِ ژٕ چھُکھ یہِ قلم بند کران۔ مےٚ چھُ پوٗرٕ یقیٖن، یُس ژٕ قلم بند چھُکھ کران، یہِ روزِ تا روزِ قیامت چانہِ خٲطرٕ تہِ باقیات سالیات، میانہِ خٲطرٕ تہِ باقیات سالیات۔ یُتھُے أمۍ یہِ نصیحت کٔر، بہٕ اوسُس قلم تُلان، بہٕ اوسُس کاپی تُلان، قریباً آسن مےٚ وُنیُک تام أمۍ سٕنٛزٕ قریباً 5000 کھۄتہٕ زیادٕ مجلسہٕ قلم بند کرِمَژٕ۔ کہِ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ۔ پتہٕ أمۍ سُنٛد ونُن، مطلب، کانٛہہ چھُ ونان فلٲنۍ ووٚن، أمۍ سُنٛد ادب، مےٚ ووٚن نا فصاحت تہٕ بلاغت، یُتھ چھُنہٕ مےٚ لبنہٕ یِوان کینٛہہ۔ مےٚ چھُنہٕ دِل مانٲنی کینٛہہ ونُن، کیازِ کہِ مےٚ چھُ باسان میون دِل چھُ أنٛدرٕ تیوٗتاہ ودان کہِ بہٕ چھُس دپان وۄنۍ گژھو کتھ جایہِ؟ کہِ أسۍ اگر یتیٖم گٔے، اتھ چھِ ونان، "لیس یتیما قد مات والدہ، ان الیتیم یتیم العلم والادب"۔ یتیٖم گوٚو نہٕ سُہ یس مول موج مرِ، یتیٖم گوٚو یس نہٕ علم تہٕ ادب آسہِ کینٛہہ۔ أمۍ سٕنٛدِ مجلسن منٛز کِتھ کٔنۍ اوس بیٚہوان، کِتھ کٔنۍ اوس یہِ ادب ہیٚچھناوان، کِتھ کٔنۍ اوس یہِ فصاحت تہٕ بلاغت سۭتۍ ونان، بہٕ چھُس نہٕ ہٮ۪کان اتہِ اورٕ ؤنِتھ کینٛہہ۔ بہٕ چھُس صرف دُعا کران پروردگارس، پروردگارا، أمۍ سُنٛد نعم البدل کانٛژھا کرُن اسہِ یتھ کشمیٖرس منٛز، تاکہِ أسۍ لبہا فٲیدٕ۔ کیازِ اتھ چھُ یہِ لیکھِتھ، عٲلِم سٕنٛزِ مجلسہِ منٛز پتہٕ عٲلمِ باعمل ییٚلہِ آسہِ، حضرت ابو ذر کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اتھ مجلس کۭتیاہ ثواب؟ دوٚپنس، ییٚمہِ ساتہٕ اتھ علمٕچہِ مجلس منٛز أکِس ساتس بیٚہکھ، زانوِ ادبہٕ سان أکِس عٲلمِ باعملس، یہِ 12000 ختمِ قرآنُک ثواب چھُ، تی چھِ أکِس عٲلمِ سٕنٛزِ مجلس منٛز ییٖتیٛاہ ثواب چھُ خداوندِ کریم عطا کران۔ اَسہِ سۭتۍ چھُ وٕنکیٚنَس سیف الدین بٹ صٲب، یِم زَن ممبر اسمبلی خان صٲب چھِ، تہٕ یِمَن تہِ ٲسۍ آغہٕ صٲبَس سۭتۍ سٮ۪ٹھاہ گہرٕ تعلقات۔ کم تعلقات ٲسۍ سیف الدین صٲبَس یِمَن سۭتۍ، تَمیُک اظہار کرن یِم پانہٕ، تہٕ بیٚیہِ کِتھ پٲٹھۍ چھِ أمِس جنابَس یِم خراج عقیدت پیش کران۔ سیف الدین صٲب۔ السلام علیکم، شکریہ آپ کا اور آپ کے چینل کا۔ میں اس حیثیت میں نہیں ہوں کہ میں ان کو تعزیت کروں۔ یہ ایسی ایک بڑی ہستی تھی ہندوستان میں۔ اگر کسی بھی اسٹیٹ میں، کسی بھی اسٹیٹ کے کسی مسئلے کو، چاہے سنی شیعہ کو پوچھنا ہوتا تھا، تو وہ آغا سید باقر کو پوچھتے تھے، صحیح۔ کہ اس معاملے میں آپ کی کیا رائے ہے، اور وہ رائے صحیح تھی، بالکل۔ وہ رائے صحیح ہوتی تھی۔ میں اس سے بہت بار ملا ہوں، اس نے مجھے کچھ کتابیں دی ہیں۔ جی۔ اسی وجہ سے میں اپنی طرف اور اپنے خان صاحب کانسٹیچوئنسی کی طرف سے جوں ہی میں نے یہ نیوز سنی، میں یہاں تعزیت پرسی کے لیے ان کے خاندان سے، ان کے بیٹے سے، آغا سید محمود سے، آغا سید روح اللہ سے، آغا سید حسن سے یہ تعزیت پرسی کے لیے آیا۔ مجھ سے رہا نہیں، کیونکہ یہ ہم میں موجود ہے، یہ ہم سے دور نہیں گئے، کیونکہ ان کے بتائے ہوئے جو راستے جس پر یہ چل رہے تھے، قرآن پاک پر اور سنت محمد رسول اللہ صلی اللہ علیہ وسلم پر صحیح فیصلہ دیتے تھے، ہمیں بھی ان فیصلوں کی آبیاری کرنے، ان پر چلنا چاہیے، تاکہ ہم اس کو ایسا خراج عقیدت پیش کریں۔ ییٚمہِ ساتہٕ جناب تۄہہِ یہِ خبر بوٗز زِ آغہٕ صٲب نسا روٗدۍ نہٕ وۄنۍ یتھ دُنیاہس منٛز، تہٕ کیٛاہ کوٚروٕ تۄہہِ محسوٗس پننہِ جایہِ؟ مےٚ گوٚو سٮ۪ٹھاہ محسوٗس کہِ أسۍ گٔے تھٔدِس أکِس عٲلمس نِش وٕنکیٚنس بے دخل، یُس زن اسہِ نِش جُدا گوٚو۔ مےٚ گوٚو سٮ۪ٹھاہ محسوٗس کہِ أسۍ کٔمِس نِش گژھو وۄنۍ، یِژھ ہِش ہستی پٲدٕ گژھٕنۍ چھِ آسان سٮ۪ٹھاہ مُشکِل۔ صحیح، صحیح۔ اگر کُنہِ وِزِ کانٛہہ اختلاف پیٚیہِ کُنہِ مسلس پٮ۪ٹھ، کُنہِ پٮ۪ٹھ، تَمہِ پتہٕ ٲسۍ أمۍ سٕے آغہٕ سید باقر صٲبس یِوان، اِوٕن آغہٕ صٲب تہِ، ہر کانٛہہ تہِ، تِمن تہِ اگر اوس پٮ۪وان کینٛہہ علمہٕ کہِ لحاظہٕ ونُن، تِم ٲسۍ أمۍ سٕے راے ہٮ۪وان۔ تہٕ کمن بہتریٖن لفظن اندر کٔرِو تُہۍ أمِس جنابس خراج عقیدت پیش؟ یِہوٚے چھُ کہِ أمۍ سٕنٛدِس فرزندس منٛز تہِ چھِ تِژھٕے اکھ تھوڑا بہت مےٚ وُچھمُت کِرن۔ تٔمِس چھِ اَسہِ وۄنۍ آبیٲری کَرٕنۍ، تاکہِ سُہ پَرِ، کَرِ أمۍ سٕنٛز یِتھ پٲٹھۍ تِم کِتابہٕ، سۄ لایبریری چھِ بٔڑ بارٕ أمِس، تَتھ پٮ۪ٹھ پَکہِ تہٕ یِم مسلہٕ مسائل یِم تہِ مذہبی آسَن، تِمَن پٮ۪ٹھ کَرِ عمل۔ شُکریہ۔ شُکریہ۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ رحمت للعالمین فاؤنڈیشنٕکۍ چیئرمین فردوس صٲب، تہٕ فردوس صٲبَس پرٛژھو أسۍ یہِ زِ یِمَن تہِ روٗدۍ آغہٕ صٲبَس سۭتۍ تعلقات، یِم تہِ روٗدۍ آغہٕ صٲبَس نِش یِوان گژھان، تہٕ کِتھ پٲٹھۍ چھِ یِم آغہٕ صٲبَس یاد کران تہٕ کِتھ پٲٹھۍ چھِ یِم یِمَن خراج عقیدت پیش کران، تہٕ تہِ بوزو أسۍ یِمنٕے نِش۔ فردوس صٲب، آغہٕ صٲبَس سۭتۍ روٗد تۄہہِ تعلقات، روٗد تُہۍ یِوان گژھان۔ بِلکُل۔ تہٕ اَکہِ فاؤنڈیشنٕکۍ چیئرمین چھِو تُہۍ، تہٕ چوٗنٛکہِ آغہٕ صٲب درٛاے اَسہِ نِش، یُس یہِ خلا گوٚو اَسہِ، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پوٗرٕ کٔرِتھ؟ بسم اللہ الرحمن الرحیم۔ گۄڈے یہِ گژھان چھُنہٕ پوٗرٕ کِہیٖنۍ نہٕ، مگر قومَس منٛز یُس یہِ نۄقصان چھُ، پوٗرٕ اُمتَس نۄقصان آسان۔ آغہٕ صٲبَن کوٚر مےٚ اَکہِ دۄہ شامَس فون، دوٚپُن، "ژےٚ چھُے پاکِستان گژھُن؟" مےٚ دوٚپُس، "آ، مےٚ چھُ پاکِستان گژھُن۔" مےٚ اوس 2008 منٛز پاکِستان گژھُن۔ دوٚپُن، "مےٚ أنۍ زِ تَتہِ، تَتہِ چھِ کِتاب أکِس نِش، تِم چھِ مولایہِ کاینات علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛز تَتہِ واژمٕژ، تِم چھِ تَتہِ کراچی منٛز، تِم أنۍ زِ تورٕ سۭتۍ۔" گۄڈٕنِچ کٲم کٔر مےٚ آغہٕ صٲبَن، ٲس مےٚ زندگی منٛز یِہوٚے کٔرمٕژ بٔڑ بار، یَتھ منٛز تۄہہِ گوٚو فخر تہِ محسوٗس۔ بِلکُل، مےٚ دوٚپ، یہِ سفر بَنیو میٛانہِ خٲطرٕ کامیاب۔ یعنی اکھ سفر اوس میٛانہِ خٲطرٕ کہِ نہ، مےٚ اوس گژھنُے، بیٛاکھ بَنیو کہِ مےٚ اَنہِ ییٖژاہ بٔڑ ڈٲلۍ، یعنی نوٗرٲنی ڈٲلۍ تورٕ پٮ۪ٹھٕ آغہٕ صٲبَس۔ یعنی مےٚ اوس تیٖژاہ خوشی، تِم ستھ جلد آسہٕ تِم کِتابہٕ مولایہِ کاینات علی ابن ابی طالب علیہ السلام سٕنٛز۔ پَتہٕ اوس اکثر أسۍ بیٚہوان منٛزٕ منٛزٕ، پَتہٕ ٲسۍ اَتھ پٮ۪ٹھ گُفتگوٗ کران، مگر اکھ اتحادَس پٮ۪ٹھ تہِ اوس یِہُنٛد اصل موقف آسان کہِ مُسلمان چھِ، اگر نہٕ اتحاد روزِ پانہٕ ؤنۍ، یِم گژھن ٹُکرٕ ٹُکرٕ۔ صحیح۔ یعنی یِمن گژھِ واریاہ مُشکلات پٮ۪ن تُلٕنۍ اُمتس۔ بیٚیہِ ییٚمہِ ساتہٕ اہلِ سنت برادری یِہُنٛد استفادٕ ٲسۍ کران یا یِہِنٛدۍ یِم لِٹریچر ٲسۍ پران، تِم ٲسۍ گژھان مُتٲثر۔ بِلکُل، بِلکُل۔ تِم ٲسۍ دَپان، أسۍ حض سَمکھو أمِس، یِم کٔمۍ چھِ لیکھمٕتۍ یِم لِٹریچر؟ یَتھ منٛز أمۍ سٕنٛز کٲم ہٮ۪کو نہٕ میٛانہِ یَتھ لۄکچہِ زبٲنہِ منٛز ہٮ۪کو نہٕ تِم بیان کٔرِتھ کِہیٖنۍ نہٕ۔ مگر بہٕ ہٮ۪کہٕ ؤنِتھ، یہِ چھُنہٕ بڈگٲمِس دۄکھ، یہِ چھُنہٕ أکِس خاندانَس دۄکھ کینٛہہ، یہِ چھُ پوٗرٕ اُمتَس اَسہِ دۄکھ وٕنکیٚس۔ یہِ چھُ اَسہِ وٕنکیٚس مُصیٖبت اَسہِ۔ کیٛازِ کانٛہہ بُزرگ، بہٕ وَنو، اے عزیٖزو، اے مومنو، اگر تُہۍ خبر کیٛاہ تہِ کٔرِو نا، یِم نہ یِنو نہٕ یِتھۍ نفر وۄنۍ واپس کِہیٖنۍ نہٕ۔ تہٕ فردوس صٲب، ییٚمہِ ساتہٕ أسۍ آغہٕ صٲبنہِ زندگی پٮ۪ٹھ نظر چھِ ترٛاوان، آغہٕ صٲب ٲسۍ اکھ ہمہ پہلو تہٕ ہمہ پہلو شخصیت، ہمہ جہت تہٕ ہمہ پہلو شخصیت ٲسۍ یِم۔ یِم ٲسۍ نہٕ صرف علمِ فقہس پٮ۪ٹھ ٲسۍ یِمن نظر، بلکہِ ٲسۍ یِمن باقٕے علوم تہِ۔ اگر أسۍ فارسی نِمو، تتھ پٮ۪ٹھ ٲسۍ یِمن دسترس، عربی نِمو، تتھ پٮ۪ٹھ ٲسۍ یِمن دسترس، یا اردو نِمو، تتھ پٮ۪ٹھ ٲسۍ یِمن دسترس، یا کٲشِر زبان نِمو، تتھ پٮ۪ٹھ تہِ ٲسۍ یِمن دسترس۔ ییٚمہِ ساتہٕ أسۍ علومن ہٕنٛدِ حوالہٕ کتھ کرو، تہٕ کمہِ نظرو چھِو تُہۍ یِمن وٕچھان؟ اکھ عٲلِم چھُ آسان، سُہ چھُ دِوان کانٛہہ، اگرے 8 گٲنٛٹہٕ آرامٕکۍ چھِ، 8 گٲنٛٹہٕ چھِ آسان، مطلب، دۄہس کامہِ ہِنٛدٮ۪ن۔ اگر أسۍ یِم فی الحال 16 گٲنٛٹہٕ تھاوو، اگرے آغہٕ صٲبُن ٹایم نِمو، سُہ نِمو سورُے اَمہِ خٲطرٕ، مطلب، زیادٕ۔ یعنی کٲنٛسہِ اوس بدل مصروٗفیات تہِ آسان، مگر تِم مصروٗفیات تہِ ٲسۍ أمِس علمَسٕے منٛز آسان۔ یعنی سُہ ٹایم تہِ اوس أمِس أتھۍ منٛزٕے گژھان۔ یعنی أمِس میوٗل وقت واریاہ اَتھ منٛز استفادٕ۔ پَتہٕ کَمو لُکو تُل استفادٕ، کٔمِس کیٛاہ اوس، اختلاف تہِ ٲسۍتَن، مےٚ تہِ ٲسۍتَن، بیٚکِس تہِ ٲسۍتَن، مگر ییٚتہِ علمَس نِش جایہِ چھِنہٕ چَلان اختلاف کِہیٖنۍ۔ ییٚتٮ۪تھ علمی لحاظ آسہِ، ہیٚکہِ اختلاف ہیٚکہِ کٲنٛسہِ تہِ ٲسِتھ۔ ییٚتہِ چھِ واریاہ، کیٛازِ مُتٲسِفانہ پَتہٕ چھِ مٔرِتھ وَنان سٲری واویلا تہٕ زِندٕ چھِ آسان اَکھ مُصیبت، یہِ چھُس بہٕ تۄہہِ وَنان۔ کیٛازِ مگر یۄس کٲم أمِس منٛز اَتھ الفاظَس منٛز ٲس، اَکھ سُہ الفاظ یُس أکِس بَچَس کیٛاہ أکِس بُزرگَس 60 ؤرِس تہِ اوس تَران فِکرِ، یہِ کیٛاہ چھُ یَژھان وَنُن، یہِ کیٛاہ چھُ یَژھان واتناوُن۔ یعنی سُہ الفاظ اوس أمِس تَران کٲشِر پٲٹھۍ فِکرِ، یعنی سُہ اوس، تَمیُک مفہوٗم اوس نیران، سُہ اوس آسان واریاہ۔ أسۍ زَن پَرو بسم اللہ الرحمن الرحیم، لا الہ الا حصنی فمن دخل حصنی ولل ملا۔ یعنی أسۍ زَن پَرو اَتھ حدیثَس ییٚلہِ یہِ تشریح اوس کَران، اَتٮ۪تھ اوس یہِ لۄکٹِس بَچَس تَران فِکرِ، نہ اَکھ ولایت چھُ اَکھ دٲیرٕ اَسہِ اَندَر، اگر اَسہِ یہِ ولایت نِش روزِ، أسۍ نہ گژھو تیٚلہِ ہلاک۔ یہِ أسۍ چھِ اَتھ دٲیرَس، اَتھ قلعس اَندَر روزُن۔ اگر نہ اَسہِ ولایت روزِ تَمہِ کَرنہٕ، یعنی سُہ سمجھاونُک اَکھ اوس أمِس آسان بَڑٕ اَکھ موقعہٕ۔ بیٚیہِ ٲس مےٚ أمۍ سٕنٛز اَکھ موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛز مجلس منٛز ییٚمہِ ساتہٕ زِندانُک اَکھ، مطلب، اوس پٮ۪وان امام موسیٰ کاظم علیہ السلام، سُہ اوس واریاہ ڈِفرنٹ آسان۔ یعنی تَتھ منٛز اوس سُہ پیغام آسان، اے اُمت کیو بادشاہو، یہِ ترٛٲیِو تُہۍ نظر، پوٗرٕ زندگی ییٚمِس زِندانَس منٛز تہِ گٔے، تَمہِ پَتہٕ تہِ وور نہٕ تٔمۍ ہمت۔ ییٚمہِ ساتہٕ آغہٕ صٲبنٮ۪ن مجلسن أسۍ یہِ احاطہٕ کرو، لاتعداد مجلس چھِ آغہٕ صٲبن فرمایمژٕ، تہٕ اَسہِ تہِ کٔر یِمن مجلس منٛز واریاہ لٹہِ شرکت، تہٕ اکثر ٲسۍ علامہ اقبال صٲبٕنۍ یِم اشعار کران کوٹ اور تِہُنٛد ٲسۍ حوالہٕ دِوان، تہٕ علامہ اقبال ٲسۍ یِمو زبردست یِمو مُتٲثِر کٔرمٕتۍ یِمو۔ اَتھ کیٛاہ وجہ اوس؟ علامہ اقبال کوٚر رہبر سون مُتٲثِر۔ اگر تُہۍ فرمٲیِو، سون رہبر چھُ فرماوان، دَپان، بہٕ چھُس دَپان، یہِ علامہ اقبال کۄس شخصیت چھِ ٲسمٕژ؟ ییٚلہِ وۄنۍ رہبر تہِ گژھِ مُتٲثِر، تَتہِ اوس نہٕ کِہیٖنۍ۔ مگر علامہ اقبال رحمتہ اللہ علیہ یۄس شخصیت، یۄس الفاظ، تٔمۍ کوٚرُس بہٕ تہِ مُتٲثِر۔ اگر تُہۍ وٕچھِو، مےٚ دِتۍ قومَس 10 ؤری، بہٕ چھُس اَکھ بِزنِس مین، مےٚ تہِ ٲس نہٕ ییٖژاہ خٲنٛگ کھیٚنۍ لُکَن ہِنٛز کِہیٖنۍ، بہٕ تہِ اوسُس زانان دُنیا چھُ بِزنِس مین اَکھ۔ مگر تٔمۍ کوٚر اَکھ الفاظ، سُہ بَنیو میٛانہِ خٲطرٕ، سُہ آسہِ مےٚ 10 اِنٹروَن منٛز ووٚنمُت تہِ وٕنیُک تام، یہ نہ سوچو کہ قوم نے تجھے کیا دیا، سوچو کہ قوم کو آپ نے کیا دیا۔ ییٚمہِ ساتہٕ أسۍ زندگی أمۍ سٕنٛز وٕچھو، ہاو باوَس ٲسۍ نہٕ یِم لٲرۍ کینٛہہ، یِم ٲسۍ نہٕ شہرتَس لٲرۍ کینٛہہ، بلکہِ کٔر یِمو سیوٚد تہٕ سادٕ زندگی بسر۔ بِلکُل۔ تہٕ اکثر بیشتر آسہٕ أہنٛدٮ۪ن دولت خانَن پٮ۪ٹھ صرف مجلسن ہُنٛد انعقاد سپدان، خاص کر اگر أسۍ جمعہ کہِ حوالہٕ کتھ کرو، جمعہ دۄہ اوس اکثر آسان أہنٛدِ مجلس۔ تہٕ تہِ چھُ اَسہِ وٕنکیٚس تران فِکرِ، یُس زن جمِ غفیٖر وٕنکیٚس بڈگٲمِس اندر لُکن ہُنٛد اکھ سمندر چھُ، عزادارن ہُنٛد اکھ سمندر چھُ وٕنکیٚنس بڈگٲمِس اندر۔ تہٕ چوٗنٛکہِ وُنۍ سپدِ أمِس نمازِ جنازٕ تہِ، تہٕ کمن ٲخرس پٮ۪ٹھ ؤنۍتو، کمن لفظن منٛز چھُو تُہۍ أمِس خراج عقیدت کران، أمِس عٲلم باعملس؟ میٲنۍ یہِ چھُنہٕ، مےٚ ووٚن گۄڈَے الفاظ یہِ، مگر بہٕ ہٮ۪کہٕ ؤنِتھ، یوٗتاہ سارنٕے گرن منٛز اکھ ماتم تہٕ مول مَرِ، یِہوٚے حالات چھِ سارنٕے ہٕنٛز۔ بہٕ دِمہٕ یِہوٚے، بہٕ دِمہٕ نہٕ أمۍ سٕنٛدٮ۪ن پسماندٕ گانن وٕنکیٚس یہِ تسلی کینٛہہ، یہِ تعزیت کرنہٕ بہٕ کینٛہہ۔ بہٕ کرٕ عالمِ انسٲنیتس، بہٕ کرٕ مومنیٖنن، یِم تہِ مومنیٖن چھِ، یِم تہِ دِل حُسینی چھِ تھاوان، تِم ہٮ۪کن، تِہنٛدِ خٲطرٕ چھُس بہٕ یہِ تعزیت پیش کران۔ بیٚیہِ سوٗنٛچِو، اگرے أمۍ کانٛہہ تۄہہِ نِش کانٛہہ یۄس تُہنٛدِ خٲطرٕ مشعلِ راہ بنہِ کانٛہہ نصیحت، سۄ اپنٲیِو۔ یہِ تھٲیِو یاد، یُس تہِ وٕنہِ پٮ۪ٹھ تہِ علماء یِیہِ، اگرے تۄہہِ باسہِ زندگی منٛز سُہ چھُ کانٛہہ کٲم کران، سُہ مہٕ ترٛٲیِن تنہا کِہیٖنۍ۔